السلام علیکم ورحمۃ اللہ۔ الحمد للہ وکفی والصلاة والسلام علی النبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ قال الله تعالى وتبارك في الفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم: إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين۔ سامعین و ناظرین، اللہ تعالیٰ کٔرنو تُہۍ ہمو تہٕ غمو نِش آزاد، بیٚیہِ کٔرنو تُہۍ اللہ تعالیٰ پننِس خیر و عافیتس اندر جاے۔ تُہنٛز تاریخ چھِ تابناک، تُہُنٛد ماضی چھُ روشن، مستقبل تہِ کٔرِو تُہۍ پنُن روشن انشاءاللہ۔ مساجد تعمیٖر کرٕنۍ روزِ برابر آخرتس تامتھ، یوم القیامس تام جٲری۔ اتھ سلسلس اندر چھِ یِم توحیدٕکۍ مینار، اسلامٕکۍ مینار۔ یِم بستی وُنہِ توحید کہِ پلیٹ فارمہٕ نِش محروم چھِ، تِمن بستین ہٕنٛدۍ غیور مسلمان چھِ تۄہہِ برونٛہہ کنہِ پنُن دامن پھٔہلاوان بار بار، تاکہِ تُہۍ کٔرِو تِہُنٛد دامن برنُک اکھ عظیٖم کردار پننہِ پریکٹیکل زندگی اندر پیش، پننہِ عملی زندگی اندر پیش۔ أتھۍ سلسلس اندر چھِ أسۍ از أکِس اہم مسجدِ ہٕنٛدِس بارس منٛز تۄہہِ برونٛہہ کنہِ دامن پھٔہلاوان، تانترے پورہ، انچی ڈورہ، اسلام آباد۔ ییٚتہِ کینٛہہ مسلمان چھِ وُنہِ توحید و سنتس سۭتۍ وابستہٕ، یِمن ناگزیر حالات چھِ مسجد بناونس اندر، یِم قلت تعداد تہٕ قلت وسائل آسنہٕ کِنۍ وٕنکیٚنس تۄہہِ برونٛہہ کنہِ چھِ پنٕنۍ گُزٲرِشات تھاوان میانہِ ذٔریعہٕ کہِ اسہِ ہسا گٔژھ فوراً سے پیشتر یہِ مسجد بناونس اندر تُہُنٛد تعاوُن، یُس تعاوُن قریباً 20 لچھن پٮ۪ٹھ یِمن چھُ وٕنکیٚنس مطلوب۔ 20 لچھ رۄپیہِ گٔژھۍ یِمن گژھٕنۍ أکِس رٮ۪تس اندر جمع۔ اگر پرٛٮ۪تھ کانٛہہ مسلمان یُس سٲنۍ آواز چھُ بوزان، اگر سُہ پننہِ اکاؤنٹ اندر صرف 1000 رۄپیہِ، 2000 رۄپیہِ، 3000 رۄپیہِ، 4000 رۄپیہِ، 500 رۄپیہِ، ییٖتیٛاہ چھِ الحمدللہ وٕنکیٚنس جذبہ ایثار تھاون وٲلۍ مسلمان سٲنۍ آواز سماعت فرماوان۔ اسہِ چھِ پوٗرٕ وۄمید کہِ أکِس رٮ۪تس اندر گژھِ یہِ مطلوبہ رقم تُہنٛدِ جذبہ ایثار سۭتۍ انشاءاللہ یِمن مسلمانن مکمل، تہٕ یِم گژھن پنُن پان بشاشتس اندر، خوشی اندر، مسرتس اندر تہٕ شادمٲنی اندر پیش کرن، تہٕ پتہٕ کرن یِم انشاءاللہ، من لم یشکر الناس لم یشکر اللہ، یِم نہٕ لُکن ہُنٛد شُکر گُزار بنن، تِم ہیٚکن نہٕ رۄب سُنٛد شُکر تہِ ادا کٔرِتھ۔ یِم کرن امہِ پتہٕ تُہنٛدِ خٲطرٕ کثرت سان دُعا انشاءاللہ۔ اگر یژھان چھِو تُہۍ مسلمان، اسہِ گوٚژھ دوا بغٲر اللہ تعالیٰ شفا سوزُن، تیٚلہِ چھُ بہتریٖن موقعہٕ وٕنکیٚنس، وداووا مرضاکم بالصدقہ، پننٮ۪ن بٮ۪مارٮ۪ن ژھٲنٛڈِو علاج رۄب سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ۔ ساروی کھۄتہٕ عظیٖم عمل چھِ، اگر أسۍ مسجد تعمیٖر کرہون، تتہِ چھُ ہٲیِتھ، اگر مسجد یِیہِ أکِس گٲنٛٹہٕ ٲلِس برابر تعمیٖر کرنہٕ، او اصغر، یا امہِ کھۄتہٕ تہِ کم، بنى الله له بيتا في الجنة، تٔمۍ سٕنٛدِ خٲطرٕ بنایہِ جنتس اندر گرٕ انشاءاللہ رۄبِ کائنات۔ تُہۍ تہِ بنٲیِو پنُن گرٕ جنتس اندر۔ اکاؤنٹ نمبر آسہِ دِتھ، یہِ آسہِ تانترے پورہ، آنچی ڈورہ، اسلام آبادٕچ مسجد تۄہہِ برونٛہہ کنہِ دامن پھٔہلاونس اندر۔ مےٚ چھِ پوٗرٕ وۄمید، اللہ تعالیٰ ہن چھُو تۄہہِ واریاہ زیادٕ اسلٲمی غیرت، اسلٲمی حمیت کٔرمٕژ عطا۔ ییٚمہِ تہِ ساتہٕ أسۍ تۄہہِ برونٛہہ کنہِ پنٕنۍ گُزٲرِشات تھایہِ، تۄہہِ چھُو ہمیشہِ أسۍ خۄش کٔرمٕتۍ۔ خۄش تھٲینو دیٖن و دُنیاہس اندر پروردگار، خۄش تھٲیِن تُہنٛدِس اہل و عیالس پروردگار، بیٚیہِ کٔرنو اللہ تعالیٰ عزت و وقارس اندر مزید عظمت عطا پروردگار، کاروبارس کٔرنو برکت، فصلس کٔرنو برکت، صحتس کٔرنو برکت، بیٚیہِ رٔچھنو اللہ تعالیٰ آفات و بلیاتو نِش۔ پوٗرٕ اُمید چھِ اَسہِ انشاءاللہ از تہِ کٔرِو تُہۍ اَسہِ پننہِ امہِ جذبہ ایثار سۭتۍ سٮ۪ٹھاہ زیادٕ خۄش۔ اللہ تعالیٰ کٔرِو تُہۍ کامیٲبی تہٕ کامرٲنی اندر جاے۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔